یِم اللہ وٲلۍ چھِ آسان، کیٛاہ چھِ آسان؟ مُتقی تہٕ پرہیزگار چھِ آسان۔ تِمن چھِ تپٲرۍ رِزق مِلان، یپٲرۍ نہٕ وہم و گُمان یا وۄمیدٕے چھِ آسان۔ اور یُس گۄناہ گار چھُ آسان، ییٚتہِ تٔمِس وۄمید چھِ آسان، تٔمِس چھُنہٕ تپٲرۍ تہِ رِزق مِلان۔ دُکاندار درٛاو دُکانَس پٮ۪ٹھ، یہِ چھُ دَپان، مےٚ بَنیو نہٕ کامہِ دۄہ تہِ آزٕ۔ فیکٹری وول چھُ دَپان کہِ فیکٹری چھِ ٹھپ، چیٖزٕے چھِنہٕ نیران۔ ہر کانٛہہ پَنُن پَنُن کیٛاہ کَران؟ دُہایی دِوان، شِکایت کَران۔ یَپٲرۍ أمِس وۄمید ٲس، مےٚ مِلہِ ہا رِزق، أمِس چھُنہٕ تَپٲرۍ تہِ رِزق مِلان۔ مگر یِم اللہ وٲلۍ چھِ آسان، تِمَن چھِ تَپٲرۍ رِزق مِلان، یَپٲرۍ نہٕ وہم و گُمان تہِ آسہِ۔ اَکھ صاحب صٲب درٛاے قضایہِ حاجت کرنہٕ خٲطرٕ جنگل، صحرا، کیٛازِ تَتہِ اوس سُے طریٖقہٕ۔ دَپان، اَتھ دوران وٕچھ مےٚ گگر وٲج اَکھ، اَمہِ منٛز درٛاو گگُر اَکھ نٮ۪بر۔ أمۍ سٕنٛدِس ٲسَس منٛز ٲس سۄنہٕ سٕنٛز رۄپَے، یَتھ أسۍ وَنان چھِ دیٖنار۔ أمۍ ترٛٲو یہِ نٮ۪بر کُن۔ پَتہٕ ژاو بیٚیہِ اَتھ واجہِ منٛز۔ پَتہٕ کٔڑٕن بیٛاکھ رۄپَے سۄنہٕ سٕنٛز۔ یِتھَے کٔنۍ ژورِ لَٹہِ آو یہِ اور أمۍ تھایہِ ژور سۄنہٕ سٕنٛز رۄپیہِ۔ دَپان، یُتھُے بہٕ فارغ گوس، مےٚ تُجہِ یِم ژۄنوَے رۄپیہِ تہٕ بہٕ ووتُس حضرت نبی اکرم صلی اللہ علیہ وسلم دربارس منٛز۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، آز حض گوٚو یہِ معاملہٕ، یہِ واقعہٕ آو پیش۔ اَتھ کیٛاہ حض کَرٕ بہٕ؟ دوٚپُن حض، یہِ دیُتنَے ژےٚ اللہ تبارک و تعالیٰ رِزق، یہِ کر قبوٗل، یہِ کر۔ ان کو بلوں سے، چوہوں کے بلوں سے کیا ملتا تھا؟ رزق ملتا تھا۔ ہمارا رزق جو ہے بلوں کے اندر ہی جاتا ہے۔ کن بلوں کے اندر؟ بجلی بل، گیس بل، دوا بل، فلٲنۍ بل۔ ان کو چوہوں کے بلوں سے کیا ملتا تھا؟ رزق ملتا تھا۔